عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونصلي على رسوله الكريم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اقرأ باسم ربك الذي خلق. خلق الإنسان من علق. اقرأ وربك الأكرم. الذي علم بالقلم. علم الإنسان ما لم يعلم. صدق الله العلي العظيم. بے حد حمد و ثنا تس رب الکائناتس کُن، ییٚمۍ اسہِ یتھ مجلس منٛز جمع گژھنُک توفیق عطا کوٚر۔ تمہِ پتہٕ ٲسِن بے شمار درود و سلام سارنٕے انبیاء کرامن پٮ۪ٹھ، خاص کر سٲنِس رہبر تہٕ رہنما جناب حضرت محمد صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ سامعین، یُس میون أزیُک موضوع چھُ، سُہ چھُ علمٕچ فضیلت۔ اسلامس اندر کیٛاہ چھِ علمٕچ فضیلت، کۭژاہ چھِ امِچ اہمیت؟ یِتھ پٲٹھۍ کہِ زن اسہِ سارنٕے چھِ پاے، علم چھُ نوٗر، علم چھُ گاش تہٕ جہالت چھِ اندُر۔ اسلامس منٛز چھِ امِچ حد کھۄتہٕ زیادٕ فضیلت۔ امِچ فضیلت کۭژاہ چھِ، أسۍ ہٮ۪کو امیُک انداز ییٚمہِ سۭتۍ کٔرِتھ زِ محمد صلی اللہ علیہ وسلمن پٮ۪ٹھ یۄس غارِ حراس منٛز گۄڈٕنِچ وحی نٲزِل گٔے، تتھ منٛز چھُ اللہ تعالیٰ فرماوان، اقرأ، پٔرِو سا، اقرأ باسم ربك الذي خلق، پٔرِو سا پننہِ رۄب سٕنٛدِ ناوٕ سۭتۍ ییٚمۍ تۄہہِ پٲدٕ کٔرِو۔ خلق الإنسان من علق، ییٚمۍ رۄبن انسان اکہِ خوٗن قطرٕ سۭتۍ پٲدٕ کوٚر۔ اقرأ وربك الأكرم، تُہۍ پٔرِو سا، بیٚیہِ چھُ تُہُنٛد رۄب واریاہ زیادٕ مہربان۔ الذي علم بالقلم، ییٚمۍ رۄبن انسانس قلمہٕ سۭتۍ علمٕچ تعلیٖم دِژ۔ علم الإنسان ما لم يعلم، پتہٕ ہیٚچھنووُن انسان تِم کتھٕ، تِم چیٖز یِم نہٕ تٔمِس تمہِ برونٛٹھ معلوٗم آسہٕ کینٛہہ۔ سامعین، محمد صلی اللہ علیہ وسلم چھِ پانہٕ أکِس صحیح حدیثس منٛز فرماوان زِ علم حٲصِل کرُن چھُ ہر کٲنٛسہِ مُسلمانس پٮ۪ٹھ، ہر کٲنٛسہِ انسانس پٮ۪ٹھ فرض۔ أمِس انسانس یی نہٕ توٚت تام حق و باطل، خیر و شرس منٛز تمیٖز یِتھ کینٛہہ، یوٚتام نہٕ أمِس اعلیٰ علم، علمِ معرفت حٲصِل آسہِ، یُس سُہ علم پننہِ عمل، نیکی تہٕ سچٲیی ہُنٛد تھاوان آسہِ۔ مگر وۄنۍ یُس انسان جٲہِل چھُ، یُس انسان ان پڑھ چھُ، گویا سُہ چھُ گمراہ، سُہ چھُ گمرٲہی پٮ۪ٹھ۔ علمہٕ سۭتۍ چھُ اکھ انسان اعلیٰ درجات حٲصِل کران، مگر عملہٕ بغٲر چھنہٕ عزت و وقار و معرفت ممکن کینٛہہ۔ محمد صلی اللہ علیہ وسلم چھِ فرماوان حصوٗلِ علمٕچ فضیلت متعلق۔ تِمو فرموو، من سلك طريقا يلتمس فيه علما سهل الله طريقا إلى الجنة۔ مطلب، یُس انسان حصوٗلِ علمٕچ وتہِ پٮ۪ٹھ پوٚک، اللہ تعالیٰ کرِ أمۍ سٕنٛدِ خٲطرٕ جنتٕچ وتھ آسان۔ لہذا علم حٲصِل کرُن چھُ عزت، معرفت تہٕ خاص کر حصوٗلِ جنت خٲطرٕ ضروٗری۔ امے موٗجوٗب پزِ اَسہِ سارنٕے زیادٕ کھۄتہٕ زیادٕ علم حٲصِل کرُن۔ تہٕ ٲخرس پٮ۪ٹھ چھِ اللہ تعالیٰ ہس دُعا کران کہِ اللہ تعالیٰ دِیِن اَسہِ سارنٕے ییٚتٮ۪س زیادٕ کھۄتہٕ زیادٕ صحیح علم حٲصِل کرنُک توفیٖق، بیٚیہِ تَمہِ پتہٕ تَتھ پٮ۪ٹھ عمل کرنُک توفیٖق۔ وآخر دعوانا أن الحمد لله رب العالمين۔ والسلام عليكم ورحمة الله وبركاته۔